بسم الله الرحمن الرحيم. وصحبه الكريم وعلى آله الطيبين الطاهرين. قال الله الحكيم: بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. السلام عليكم ورحمة الله وبركاته. خداوند کریم تھٲوِن اَسہِ سارنٕے باصحت و سلامت۔ آمین۔ اَسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ مجلس ہٕنٛدۍ تمام ثواب، فیوضات تہٕ برکات ٲسِن اَسہِ تہٕ صاحبِ نظرس نصیب۔ آمین۔ والعصر، قسم چھُ وقتُک، قسم چھُ تَمہِ وقتُک یُس ضایع کران چھُ۔ إن الإنسان لفي، بے شک انسان چھُ خسارس منٛز، انسان چھُ گاٹس منٛز، انسان چھُ نۄقصانس منٛز۔ خۄداے کھٮ۪وان قسم وقتُک، پتہٕ دپان ژٕ چھُکھ خسارس منٛز، ژےٚ چھُے گاٹہٕ، ژےٚ چھُے نۄقصان۔ قسم کیازِ کھٮ۪وان خۄداے؟ گۄڈٕنیُک مسلہٕ چھُ یہِ۔ اگر بہٕ کھٮ۪مہٕ قسم، دَپہٕ کۄٹھیُک قسم، مثال، مٲلۍ سُنٛد قسم، یِتھ پٲٹھۍ گوٚو مسلہٕ۔ عام انسان قسم چھُنہ کھٮ۪وان۔ عام انسان چھُ کھٮ۪وان قسم اَوٕ مۄکھٕ، تاکہِ ژےٚ گٔژھٕے میٲنۍ کتھ بِہِنۍ۔ ژےٚ بیہنے میٲنۍ کتھ، بہٕ چھُسے کھٮ۪وان قسم۔ قسم ہُمیُک، قسم ییٚمیُک، قسم ییٚمیُک، قسم ییٚمیُک۔ خۄداے کیازِ کھٮ۪وان قسم؟ خۄداوندِ کریم تہِ چھُ اَوٕ مۄکھٕ کھٮ۪وان قسم، ژےٚ بیہنے میٲنۍ کتھ۔ نہ۔ ژےٚ متہٕ بیہتَنے بیٚیہِ۔ نۄقصان چونُے۔ ژےٚ متہٕ بیہتَنے خۄداے سٕنٛز کتھ۔ نۄقصان چون، میون۔ خۄداے چھُنہٕ سُہ کٕہٕنۍ۔ والله الغني الحميد۔ خۄداے چھُ غنی تہِ، خۄداے چھُ حمید تہِ۔ تٔمِس چھُنہٕ نۄقصان گژھان چانہِ نہ بیہنہٕ سۭتۍ۔ تیٚلہِ کیازِ کھٮ۪وان خۄداے قسم؟ خۄداے آسہِ بیہوان چٲنۍ کتھ۔ ژٕ کیازِ قرآنس منٛز ییٖتۍ قسم ہاوان؟ ییٖتۍ قسم ہاوان۔ اَسہِ بیٚہہ توتہِ چٲنۍ کتھ۔ ژٕ چھُکھ صادق القول، صادق الوعد۔ خۄداے فرماوان، والعصر، قسم چھُ وقتُک۔ إن الإنسان لفي خسر۔ انسان بے شک چھُ ژٕ خسارس منٛز، ژٕ چھُکھ گاٹس منٛز، ژٕ چھُکھ نۄقصانس منٛز۔ ییٚلہِ تُہۍ قرآن چھِو نا پران، خۄدایَن کۭتیٛاہ قسم ہٲوۍمٕتۍ؟ کَمیُک کَمیُک قسم ہوومُت؟ مٔنٛزۍ چھُ خۄدایَن فرمومُت، والفجر، قسم چھُم صُبحُک، چھُنہ؟ وليال عشر، قسم چھُم تِمن 10 رٲژن ہُنٛد۔ والليل إذا يسر، قسم چھُم تَمہِ رٲژ ہُنٛد یۄس سوران آیہِ۔ مٔنٛزۍ کھیوٚو خۄداوندِ کریٖمن قسم، ہووُن آفتابُک، دوٚپُن، والشمس وضحاها۔ مٔنٛزۍ ہووُن قسم ماہتابُک، والقمر إذا۔ مختلف قسم کھیٚیہِ خۄدایَن، مختلف قسم ہٲوۍ خۄدایَن۔ خۄداے کیازِ ہاوان قسم؟ یہِ چھُ اکھ اہم مسلہٕ اکھ۔ مٔنٛزۍ ہووُن نجمُک قسم، تارکُک قسم۔ خۄداوندِ کریم سُنٛد قسم کھٮ۪نُک تہٕ قسم ہاونُک مطلب چھُ کہِ یتھ چیٖزُک مےٚ قسم ہوومے، اتھ چھے اہمیت واریاہ۔ اتھ چھے اہمیت، یُتھ نہٕ سُہ لۄتہِ پایہِ پٮ۪ٹھ۔ لۄتہِ پایہِ نیٖزٮ۪ن یہِ چیٖز، یتھ پٮ۪ٹھ قسم چھے ہاوان۔ والتين والزيتون، قسم چھُم انجیٖرُک، قسم چھُم زیتوٗن۔ اتٮ۪ن ہاوان خۄداے انجیٖرٕچ اہمیت تہِ تہٕ زیتوٗنٕچ اہمیت۔ وطور سينين وهذا البلد الأمين۔ ییٚتہِ تہِ چھُ خۄداوندِ کریم کھٮ۪وان وقتُک قسم، دَپان قسم چھُ اَمہِ وقتُک یُس ژٕ ضایع کران چھُکھ۔ وقت چھُ اہمیت واریاہ زیادٕ، واریاہ زیادٕ۔ والعصر، قسم چھُم وقتُک۔ عصرس چھِ زٕ معنی۔ حضرت آیت اللہ محسن کرائی یُس تفسیر أسۍ پران چھِ، امہِ آیتہِ کِس بارس منٛز۔ یا آیت اللہ سید محمد حسین طباطبایی سُنٛد تفسیر پرو، دپان عصرس چھِ زٕ معنی۔ عصر گوٚو وقت، یا گوٚو جنرلی وقت، نتہٕ گوٚو نمازِ عصر وقت۔ دوٚیِم معنی گوٚو عصرُک مطلب گوٚو نچوڑنا، چیٖر دیُن۔ اگر مثال مےٚ رُمال آسہِ چندس، یہِ چھٔج مےٚ، پتہٕ چھُس کران یِتھ پٲٹھۍ، اتھ چھِ ونان عصر۔ چیٖرنس ونان عصر، وقتس تہِ ونان عصر، چیٖرنس تہِ کیٛاہ ونان؟ عصر۔ وقت چھُ انسانس چیٖران، یہِ چھِ حقیٖقت اکھ۔ یہِ انسانس أنٛدرٕ آسان چھُ پوٹینشل، یُس طاقت، یہِ چھُ انسانس نٮ۪بر کڑان یہِ وقت۔ وۄنۍ چھا ییٚتہِ نَس جنرلی وقتُک مُراد کِنہٕ کُنہِ خاص وقتُک مُراد؟ والعصر، قسم چھُ خاص وقتُک۔ انسان خسارس منٛز چھُ۔ پرٛٮ۪تھ کٲنٛسہِ انسانس چھُ پننہِ پننہِ زندگی منٛز اکھ خاص وقت یِوان، یُس أمِس چیٖران چھُ۔ اتٮ۪ن گژھِ پاس نیرُن، اتٮ۪ن گژھِ پاس نیرُن۔ اہل سنت عالم دیٖنا چھُ علامہ فخر الدین رازی رحمۃ اللہ علیہ، پہلے پایُک عٲلم۔ أمۍ چھُ تفسیٖر لیوٗکھمُت، تفسیٖر دُرِ منثور۔ یہِ چھُ اتھ منٛز لیکھان، والعصر، قسم وقتُک، ان الانسان لفی خسر، انسان چھُ خسارس منٛز۔ انسانس کُس خسارہ چھُ ییٚتہِ؟ ژےٚ تہٕ مےٚ کُس خسارٕ چھُ دُنیاہس منٛز؟ یہِ چھا رۄپین ہُنٛد خسارٕ؟ یہِ چھا پراپرٹی تہٕ مالُک خسارٕ؟ یہِ چھُ یِمو کھۄتہٕ تھوٚد خسارٕ۔ امِچ بھرپٲیی چھنہٕ مُمکِنٕے، امہِ خسارٕچ بھرپٲیی۔ یہِ چھُ امہِ کھۄتہٕ بوٚڑ خسارٕ۔ یہِ چھُ زندگی ہُنٛد خسارٕ۔ جوانا، چانہِ جوٲنی ہُنٛد خسارٕ۔ انسانا، چانہِ زندگی ہُنٛد خسارٕ۔ خسارٕ۔ نۄقصان۔ تفسیر دُرِ منثورس منٛز لیکھان فخر الدین رازی، دپان، بغدادس منٛز اوس شیٖن کٕنن وول شیٖن کٕنان۔ یَکھ کٕنن وول اوس یَکھ کٕنان۔ پرٛانہِ زمانہٕ ٲسۍ کھویا کٕنن وٲلۍ آسان۔ پتہٕ ٲسۍ محلہٕ پتہٕ محلہٕ پھیران، کھویا مہ ہیٚیِو، آیس کریم مہ ہیٚیِو۔ تِم ٲسۍ آیس کریم آسان ٹھنڈٕ تَتھ منٛز۔ کیٛازِ ٲسۍ روزان؟ تَتھ ٲسۍ أنٛدۍ آسان یہِ ترٛٲیِتھ، شیٖن ترٛٲیِتھ، یَکھ ترٛٲیِتھ، آیس کیوٗبٕس ترٛٲیِتھ۔ پتہٕ ٲسۍ شامَس واپس پھیران اوس نا، تِم آیس کیوٗبٕس ٲسۍ وارٕ وارٕ کیٛاہ گژھان؟ گلان، تِم ٲسۍ پِگلان، تِم ٲسۍ ویٚگلان، تِم ٲسۍ میلٹ گژھان۔ اکھ شیٖن کٕنن وول اوس کرٛٮ۪کھ دِوان، دَپان، "ہیو، مےٚ ہا چھُ یَکھ پِگلان، اَمہِ برٛونٛہہ کہِ یَکھ پِگلہِ، یَتھ لٔگِو مٲلِک۔ ہیٚیِو مٲلِک، نِیِو، کٕنِو۔" یہِ چھُ اَہم دٔلیٖل اکھ۔ یَکھ کٕنن وول اوس یَکھ کٕنان، دَپان، "اَمہِ برٛونٛہہ کہِ یَکھ ویٚگلہِ، اَمہِ برٛونٛہہ کہِ یَکھ پِگلہِ، یَتھ لٔگِو مٲلِک۔ ہیٚیِو وۄنۍ، نَتہٕ مۄکلہِ سورُے۔" یِہوٚے گوٚو خسارٕ۔ یِہوٚے گوٚو خسارٕ۔ یعنی اِنسانا، چانہِ زندگی ہُنٛد یَکھ چھُ پِگلان پرٛٮ۪تھ دۄہ۔ جوانا، چانہِ جوٲنی ہُنٛد یَکھ چھُ پِگلان۔ چٲنۍ زندگی چھِ میلٹ گژھان، ویٚگلان۔ اَمہِ برٛونٛہہ کہِ چٲنۍ زندگی مۄکلہِ پِگلہِ، اَتھ کر سودا، یہِ کٕن کٲنٛسہِ، سُہ نیرِ۔ یہِ کٕن، کَرُس معاملہٕ کٲنٛسہِ سۭتۍ، ژھٕن معاملہٕ کٔرِتھ۔ پتہٕ چھُنہٕ ژےٚ غم ویٚگلُن۔ شیٖن کٕنن وٲلِس ییٖتِس کالس شیٖن پننِس ڈبس منٛز اوس، تیٖتِس کالس اوس پریشٲنی، یتھ کیٛاہ بنہِ۔ ہُمۍ ووٚننس، "وَلہٕ، یہِ گوٚو وۄنۍ مےٚ ژھُن کٕنِتھ تٔمِس۔ سُہ کُن ییٚتٮ۪ن وۄنۍ 3 ؤری شیٖن، یَتھ آب تہِ بَنیو، تٔمۍ ہیوٚت نا مٔلۍ، وۄنۍ چھُنہٕ پرواے کینٛہہ۔" چانہِ زندگی ہُنٛد یَکھ چھُ پِگلان پرٛٮ۪تھ دۄہ۔ ژےٚ چھُنہ کِتھ پٲٹھۍ چھُ پِگلان؟ یُس 40 وُہُر وٕنکیٚس چھُنہ، سُہ وَنان دَپان، "ہے، راتٕچ کَتھ ہسا چھِ، راتھ اوسُس بہٕ 20 وُہُر۔" تٔمِس توٚر نہٕ فِکرِ یِمن 20 ؤرین کیٛاہ گوٚو۔ واوا اکھ آو، لہرا اکھ آیہِ زندگی ٹایمٕچ۔ یہِ ٹایم چھُ چیٖران سارنٕے۔ یہِ ٹایمس اصلس کٔژ معنی چھِ؟ گۄڈٕنیُک معنی کیٛاہ اوس؟ وقت۔ دوٚیِم معنی کیٛاہ اوس؟ چیٖرُن۔ ییٚلہِ وقت چھُنہ یِوان، یہِ چھُ پتہٕ کٲنٛسہِ چیٖران۔ یہِ چھُ چیٖران پرٛٮ۪تھ کٲنٛسہِ۔ 40 وُہُر وَنان، دَپان، راتھ اوسُس بہٕ 15 وُہُر، راتٕچ کَتھ چھِ، أسۍ گژھان فلٲنۍ جایہِ، پَتہٕ چھُ یِتھ پٲٹھۍ۔ 60 وُہُر وَنان، دَپان، راتھٕے گوٚژھ بہٕ بالغ۔ اَتھ چھُنہٕ تَران فِکرِ، یہِ کَپٲرۍ ژوٚل۔ وقتہٕ وقتہٕ چھُ یُتھُے چیٖزا اکھ، یہِ چھُنہٕ تران ہرگز فِکرے، یہِ کپٲرۍ ژوٚل اَتھو منٛز، پھِسلیو کۄکرِ گوٚو پٲٹھۍ۔ یہِ گوٚو وقت۔ تہٕ اَمے وقتُک چھُ قسم کھٮ۪وان خۄداے، دَپان، والعصر، قسم چھُم اَمہِ وقتُک، ان الانسان لفی، بے شک، ان گوٚو، عربیَس منٛز أسۍ ان پَرو نا، ان چھُ حرفِ سٹریس، چھِ دِوان سٹریس کُنہِ چیٖزَس، بے شک، بے شک، بتحقیق، اَتھ منٛز چھِ زٕ سٹریس، ان الانسان لفی خسر، اَکھ گوٚو ان، بیٚیہِ چھُس لا، لا تہِ گوٚو سٹریس۔ ان تہِ گوٚو سٹریس۔ یعنی بتحقیق، بتحقیق، بلا شک، بلا تردید چھُ انسان خسارس منٛز۔ سٲری انسان چھِ خسارس منٛز۔ آ، الا الذین آمنوا، کینٛہہ یِمو ایمان اوٚن، تِمو ورٲے، تِمو ورٲے، تِمو ورٲے۔ وعملوا الصالحات، تِمو ورٲے۔ وتواصوا بالحق، یِم حقس پٮ۪ٹھ استاد روٗدۍ، پتہٕ اگر سورُے دُنیا تِمن مُخٲلِف روٗد، مگر پانہٕ روٗد نہ حقس پٮ۪ٹھ استاد، تِمو ورٲے، باقٕے چھِ سٲری نۄقصانس منٛز۔ تِمو بامبرِو۔ سٲری چھِ خسارس منٛز۔ اَمہِ برٛونٛہہ کہِ چٲنۍ زندگی ویگنہِ، اَمہِ برٛونٛہہ کہِ چٲنۍ زندگی بِگڑِ، اَمہِ برٛونٛہہ کہِ چانہِ جوٲنی یی گرٛکھ، یہِ مۄکلہِ سورُے، کٕن یہِ جوٲنی سُلہِ گٔے خۄدایَس، کر معاملہٕ خۄدایَس سۭتۍ۔ یہِ چھُ اصلی مقصد سورہ عصر۔ اصلی گوٗج چھِ یِہے گوٗج۔ گۄلُر تُلوس، کٔنٛڈ تُلوس، أنٛدرٕ کیٛاہ چھُ نیران پتہٕ؟ گوٗج۔ وَنان چھِ لبِ لُباب۔ سورہ عصرُک لبِ لُباب چھُ یِہوٚے کہِ چانہِ زندگی چھِ پِگلان، ویگلان، اَمہِ برٛونٛہہ کہِ سٲرٕے زندگی چٲنۍ ویگلہِ، یہِ کٕن تٔمِس، ییٚمۍ دِژمٕژ چھے۔ کر معاملہٕ تٔمۍ سٕے سۭتۍ، سُہ نیرِ۔ سُہ انسان چھُ خسارس منٛز، یُس زندگی کٕنہِ دُنیاہس۔ سُہ انسان چھُ خسارس منٛز، یُس زندگی کٕنہِ دُنیہکِس شیطانس۔ سُہ انسان چھُ خسارس منٛز، یُس معاملہٕ کرِ دُنیاہس سۭتۍ، بس یی چھُ سُہ۔ یہِ چھُنہٕ سورُے، ژٕ کر معاملہٕ خۄدایس سۭتۍ، پتہٕ وٕچھ خۄداے کیٛاہ دِیی ژےٚ۔ خۄداے کیٛاہ دِیی ژےٚ۔ یہِ چھُ ہُنر اکھ، یہِ چھُ کسب اکھ۔ معاملہٕ خۄدایس سۭتۍ کرُن چھُ اکھ کسب، یہِ گژھِ تگُن۔ یہِ گژھِ تگُن۔ کانٛہہ چھُ کران پنٕنۍ زندگی راوراوان، کران خرٕچ، خرٕچ، دُنیاہَس پٮ۪ٹھ کران زندگی خرٕچ، یہِ خرچاوان چھِ أمِس۔ خرچان، خرچان، خرچان۔ پتہٕ پٮ۪وان أمِس مران مران یاد، مےٚ سا ٲس یہِ زندگی کٕنٕنۍ خۄدایَس، مےٚ اوس معاملہٕ کرُن تٔمِس، مےٚ کیٛاہ گوٚو یہِ؟ پتہٕ آسان زندگی مۄکلیمٕژ۔ آدن بندگی کٔرٕن نہٕ مےٚ تس۔ آدم گوٚو لۄکچار۔ لۄکچار کٔر مےٚ بندگی خۄداے سٕنٛز۔ بہٕ اوسُس مست۔ مےٚ اوس دُنیاہٕے باسان سورُے۔ مےٚ اوس دُنیا باسان سورُے۔ وۄنۍ پیوم ژٮ۪تس، مےٚ درٛکیُس نوٗن۔ وۄنۍ میانہِ زندگی گرٛکھ آیہِ۔ وۄنۍ میانہِ جوٲنی گرٛکھ آیہِ۔ مےٚ پیوٚو ژٮ۪تس، مےٚ اوس نوٗن تہِ ترٛاوُن آز، مےٚ ٲس عبادت تہِ کرٕنۍ۔ لۄکچار منٛز غفلتس۔ مےٚ راوو سورُے لۄکچار غفلتس منٛز۔ مےٚ ٲس پَے یی چھُ روزُن، یہِ اوس نہٕ روزُن۔ یہِ اوس اَپُز، یہِ اوس جھوٗٹھ۔ دُنیا اوس ژھاے۔ مےٚ کیٛاہ؟ لۄکچار رووُم منٛز غفلتس۔ تمتع تُلہِ سُے، ییٚمۍ سُلہِ ژیوٗن۔ یُس سُلہِ پایَس پیوٚو، تٔمۍ سۭتۍ چھُ فٲیدٕ پَتہٕ توٚت۔ بُڈِتھ شوٗب کیٛاہ چھےٚ عبادت؟ بہٕ گوٚوُس بُڈٕ تہِ۔ کمرس گٔے خم، اتھس پٮ۪ٹھ آیہِ وۄنۍ دوٗر۔ وۄنۍ پرٕ ہا بہٕ نٮ۪ماز۔ بُڈِتھ شوٗب چھے کیٛاہ عبادتس؟ وۄنۍ پیوٚم ژٮ۪تس۔ وۄنۍ آیے ژےٚ جوٲنی گرٛکھ، زندگی آیے گرٛکھ، مۄکلے زندگی، ویگلے زندگی، میلٹ گٔیے زندگی۔ وۄنۍ پیٚیے خۄدایا، ییٚلہِ جوان اوسُکھ، تَمہِ دۄہ کَتہِ اوسُکھ؟ تَمے دۄہ کٔرۍ زِ معاملہٕ پننہِ زندگی ہُنٛد خۄدایَس سۭتۍ، کٕنۍ زِ تٔمۍ سٕے۔ ژٕ وٕچھ زِ خۄداے دِیی تھدِ مۄلہٕ، تھدِ مۄلہٕ، تھدِ مۄلہٕ۔ حدیث چھُ رسول اکرم، نبی مکرم، سرور کائنات حضرت محمد مصطفیٰ۔ اللهم صل على محمد۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، دپان، ان اللہ یبغض من شاب فارغ۔ خۄداے چھُ تَمہِ وِزِ کھسان غضب، ییٚمہِ وِزِ أکِس جوانس وٕچھِ بیکار۔ وقار بِہِتھ۔ خۄدا چھُ گژھان قسم، ہے جوانا، اَتھ کر معاملہٕ خۄدایَس سۭتۍ۔ ییٚلہِ امام راحل حضرت امام خمینی واپس آیہِ نا فرانس پٮ۪ٹھ ایران، وٕچھِو، معاملہٕ خۄدایَس سۭتۍ کرنَس کیٛاہ چھُ خۄداے واپس دِوان؟ امام خمینی آیہِ واپس بٔڑِس بہشت زہرا یُس تہرانُک چھُ، اَتہِ سَمے کروڑن منٛز لُکھ، لَچھَن منٛز سَمے لُکھ۔ آیت اللہ بہشتی چھُس ییٚمٮ۪ن استقبال۔ آیت اللہ بہشتی ووٚننَس، یا امام، یِم چھِ سٲری وَنان زندہ باد خمینی، زندہ باد خمینی۔ دوٚپُس، یا امام، تۄہہِ کیٛاہ چھُو باسان؟ دوٚپنَس، کِہیٖنۍ نہٕ۔ مےٚ چھُنہٕ کِہیٖنۍ باسان۔ وۄنۍ توتہِ کیٛاہ چھُو باسان؟ دوٚپنَس، یہِ بہشتی بوز۔ یِم سٲری مےٚ وٕنکیٚس زندہ باد چھِنہ کران، خمینی زندہ باد، اگر یِم سٲری وٕنی وَنن نا خمینی مردہ باد، مےٚ پیٚیہِ نہٕ کٕہٕنۍ فرق ییٚمہِ سۭتۍ۔ کہِ مےٚ چھُنہٕ یِمن سۭتۍ معاملَے کانٛہہ۔ مےٚ چھُ معاملہٕ ہُمِس سۭتۍ، یُس ہیٚرِ چھُ۔ یُس تہِ خۄدایَس سۭتۍ معاملہٕ کرِ، اگر پوٗرٕ دُنیا تٔمِس مُخٲلِف گژھِ، سُہ چھُنہٕ بامبران کینٛہہ۔ سُہ چھُنہٕ جُکان کینٛہہ، سُہ چھُنہٕ نرمان کینٛہہ، سُہ چھُنہٕ پنُن سر تسلیٖم کران کِہیٖنۍ۔ آ، أمِس ہیٚکہِ سورُے دُنیا تہِ اَکہِ طرفہٕ گژھِ، أمِس ہٮ۪کن نہٕ کِہیٖنۍ کٔرِتھ۔ کیٛازِ؟ أمِس چھُنہٕ معاملہٕ کوٚرمُت کٔمِس سۭتۍ؟ خۄدایَس سۭتۍ۔ یہِ چھُ اہم مسلہٕ اکھ۔ پننہِ زندگی ہُنٛد معاملے کرُن یُس کُنہِ چیٖزس پرٛارٲنی آسہِ۔ ہے، بہٕ مارَتھ ژٕ۔ کُس مارَتھ؟ یُس سا پرٛارٲنی چھُ تیٚلہِ شہیٖد گژھُن، یورٕ مارَتھ ژٕ۔ نفر چھُ پرٛاران، مےٚ گُزٲر پنٕنۍ زندگی، مےٚ یہِ دیٖنَس دیُن اوس، تہِ دیُت مےٚ۔ وۄنۍ چھِ مےٚ ٲخری شہادت، ہے مطلوب مقصوٗد مومن، بہٕ گژھٕ شہیٖد گژھُن، بہٕ گژھٕ کمالس واتُن، بہٕ گژھٕ کامیاب گژھُن۔ أمِس چھُ تَتھ مُقابل دَپان، بہٕ مارَتھ۔ یہِ چھُ پرٛارٲنی شہادت، ژٕ کَتہِ مارکھ یہِ؟ ژٕ کِتھ پٲٹھۍ ہٮ۪کَن یہِ؟ یعنی ژٕ کیٛاہ ہٮ۪کَکھ أمِس کٔرِتھ یہِ؟ معاملہٕ، شہیٖد کٔمِس چھُ پَنُن معاملہٕ کران؟ دُنیاہَس سۭتۍ کِنہٕ خۄدایَس سۭتۍ؟ خۄدایَس سۭتۍ۔ تَوَے چھِ دَپان، شہیٖد چھُ ہمیشہِ زِندَے۔ کیٛازِ چھُ زِندٕ؟ أمۍ کوٚر نا معاملہٕ خۄدایَس سۭتۍ۔ اکھ مثال اکھ دِمہٕ بہٕ معاملہٕ خۄدایَس سۭتۍ کرنٕچ۔ یہِ چھُ اکھ اہم مسلہٕ اکھ۔ ژےٚ تہٕ مےٚ چھُنہٕ پننہِ زندگی منٛز تگٲنی یہِ معاملہٕ خۄدایَس سۭتۍ کرُن۔ تَوَے چھِ أسۍ خسارس منٛز۔ موضوع میون چھُ یُتُے۔ أسۍ چھِنہٕ ہٮ۪کان خۄدایَس پُشرٲوِتھ کانٛہہ چیٖز۔ تَوَے چھِ أسۍ خسارس منٛز۔ تَوَے چھِ أسۍ نۄقصانس منٛز۔ اکھ جوانا اکھ اوس، بہٕ وَنہٕ برٛیکٹس منٛز یہِ کَتھ، تاکہِ یہِ گژھِ واضح تۄہہِ، کانٛہہ معاملہٕ خۄدایَس سۭتۍ کرنَس کیٛاہ چھُ خۄدا دِوان۔ اہلِ سُنت جوان چھُ یہِ۔ أمِس چھُ ناو محمد ابن سیرین۔ یہِ اوس کپُر کٕنان۔ یہِ اوس پھیران، ہے، کپُر ما سا ہیٚیِو؟ کپُر ما ہیٚیِو؟ اَمہِ دۄہ چھُ پَکان، کپُر ما ہیٚیِو، کپُر ما ہیٚیِو؟ أتھۍ منٛز درٛاے اکھ خاتوٗن، اکھ خۄجہِ خاتوٗن، کۄس تام جان أمیٖر خاتوٗن، یہِ درٛاے دٔیمہِ پوہرٕ پٮ۪ٹھ بغدادس منٛز۔ أمۍ مُژرو دٲر، دوٚپنَس، "کپُر والے، کپُر چھُکھا کٕنان؟" اوس کٕنان۔ وَلہٕ یوٗرۍ، بہٕ ہٮ۪مَے کپُر مٔلۍ۔ بہٕ ہٮ۪مَے کپُر مٔلۍ۔ کھوٚت بِچور کپُر بورا ہٮ۪تھ ہیوٚر۔ ژےٚ چھُ پَے أمۍ خاتوٗنہِ کیٛاہ کوٚر؟ أمۍ کوٚر، یہِ ٲس کُنی زٔنی گرِ، أمۍ کٔر بٕتھِ دروازس، کوٚر یہِ بنٛد۔ برابر وَنہٕ بہٕ کِتھ پٲٹھۍ حضرت یوسف یِتھ پٲٹھۍ کوٚر بنٛد زُلیخاہن۔ تہٕ یۄس پیشکش زُلیخاہن کٔمِس کٔر حضرت؟ أمۍ جوان خاتوٗن تہِ کوٚر أمِس جوانس یِہے رِکویسٹ۔ أمۍ دوٚپنس، ہے وٕچھ، خۄداے چھُنہ ہیٚرِ وٕچھان، اَتھ کُس خۄداے؟ کیُتھ خۄداے؟ وٕنہِ تہِ وَنان خۄدایی۔ ژٕ گژھ تیار گۄناہ خٲطرٕ، نتہٕ ترٛاوے بہٕ لُکن آلو تہِ مارنہٕ۔ دَپان، ہے، بہٕ دَپَکھ، یہِ آو اورَے۔ وۄنۍ کیٛاہ بَنہِ؟ أمِس دیُت خۄداوندِ کریٖمن یِتھٲے زٕژ اکھ دٮ۪ماغس منٛز، کیٛازِ یہِ چھُ اعلان خۄداے سُنٛد۔ خۄداے سٕنٛدۍ چھِ کینٛہہ اعلان قرآنس منٛز، تھدِ اعلان۔ اَسہِ چھِنہٕ تِمن اعلانن کُن نظر، تہٕ بیٚیہِ چھُنہٕ اَسہِ یقیٖنٕے تِمن اعلانن پٮ۪ٹھ۔ یوٗتاہ ژےٚ تہٕ مےٚ پیراسٹمال پھٔلِس پٮ۪ٹھ چھُنہ یقیٖن، تیوٗت چھُنہٕ خۄداے سٕنٛدِس وعدس پٮ۪ٹھ۔ چھا؟ پوٚز چھُسا وَنان کِنہٕ اَپُز چھُس وَنان؟ یوٗتاہ ژےٚ تہٕ مےٚ پیراسٹمال پھٔلِس پٮ۪ٹھ چھُ یقیٖن، تیوٗت چھُے نہٕ خۄداے سٕنٛدِس وعدس پٮ۪ٹھ۔ نہ۔ اِنسان اگر وعدٕ کرِ، بہٕ کرو تۄہہِ وعدٕ، پگاہ یِمو بہٕ یور، بہٕ دِمو رۄپیہِ لَچھ، مثال، یَتھ مسجدِ دِمو رۄپیہِ لَچھ۔ بہٕ ہٮ۪کہٕ وعدٕ پھٕٹرٲوِتھ تہِ، بہٕ چھُس بہان، یا تہٕ بہٕ پھٕٹراوان چھِنہٕ أسۍ وعدٕ۔ مگر اگر خۄداے وعدٕ کرِ نا، ان اللہ لا یخلف المیعاد، خۄداے چھُنہٕ پنُن وعدٕ پھٕٹراوان۔ خۄداے سُنٛد واضح بوز اعلان بوز سُہ قرآن مجیدس منٛز۔ کیٛاہ خۄداوندِ کریم اعلان کران؟ وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ معنی کیٛاہ گوٚو اَمیُک؟ یُس تہِ خوفِ خۄدا اپنایہِ، یعنی یُس تہِ معاملہٕ کرِ کٔمِس سۭتۍ؟ خۄدایس سۭتۍ۔ خۄداوندِ کریم چھُنہٕ أمِس گیٖر دِوان گژھنہٕ کینٛہہ، مخرجا، أمِس چھُ تھاوان چھُ نیرنٕچ جاے یَلہٕ۔ اگر دُنیہٕکۍ تمام مُلک تہِ پانس سِکشن کینٛہہ، اگر دُنیہٕکۍ تمام دروازٕ تہِ گژھنس بنٛد، أمِس چھُ دروازٕ توتہِ یَلَے آسان، سُہ چھُ پنٕنۍ حمایت دوٗسرو تَمی دروازٕ تِمن واتناوان۔ مگر کر ییٚلہِ معاملہٕ کرُن کٔمِس سۭتۍ؟ خۄدایس سۭتۍ۔ یہِ معاملہٕ چھُنہٕ ژےٚ تہٕ مےٚ تَگان کرُن خۄدایس سۭتۍ۔ یہِ چھُ خۄداے سُنٛد وعدٕ۔ وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ یُس تہِ معاملہٕ کرِ خۄدایس سۭتۍ، خۄداے دِیہِ نہٕ أمِس گیٖر گژھنہٕ زٕہٕنۍ۔ یُس یہِ جوان چھُنا محمد ابن سیرین، یہِ کوٚر أمۍ خاتوٗنہِ ہیٚرِ کَنٮ۪تھ بنٛد، دوٚپنَس، مجبوٗر کوٚرُن گۄناہ خٲطرٕ، مجبوٗر۔ أمۍ کٔمِس اوس پننہِ زندگی ہُنٛد معاملہٕ کوٚرمُت؟ خۄداے دیُت أمِس گیٖر گژھنہٕ کینٛہہ۔ خۄدایَن تھوٚوُس ایٚگزِٹ یَلَے۔ أمِس آیہِ زٕ ژَہ دٮ۪ماغَس منٛز، دوٚپُس، ہے، ٹھیٖک ہسا چھُ، بہٕ ہسا کَرٕ گۄناہ، مگر اَکھ مۄہلت۔ دوٚپُس، کۄس مۄہلت؟ دوٚپُس، بہٕ اَژٕ ہا واش روٗم بَناونہِ، یور بیت الخلا چھُ۔ ٹھیٖک چھُ۔ یِم ٲسۍ پرٛانہِ زمانٕکۍ بیت الخلا ٲسۍ، یِتھ پٲٹھۍ ییٚتہِ تہِ ٲسۍ کٔشیٖرِ منٛز بَچَن ہُنٛد بیت الخلا، اَتھ ترٛایہِ آز منٛز 40، 50 ؤری، وۄنۍ یَلہٕ اَتٮ۪ن سورُے۔ یہِ ژاو اور تہٕ وٕچھ بہٕ أمۍ جوانَن کیٛاہ کوٚر۔ أمۍ تُج یہِ سٲرٕے نجاست تھپہِ تھپہِ، وٕژھٕن پننِس رویَس۔ رویَس وٕژھٕن، بدنَس وٕژھٕن، سٲرسٕے درٛاو یِتھَے پٲٹھۍ نٮ۪بر۔ ہُہ کیٛاہ ووٚنُس أمِس زَنہِ؟ أمِس وَنہِ بدبوٗ، أمِس خاتوٗنہِ دوٚپُس، "دَپہٕ آس ییٚتٮ۪ن۔" أمۍ تُلُس أمۍ سُنٛد کپُر وپُر، لگوونَس دارِ کِنۍ نٮ۪بر۔ ہُہ ووٚتھ تہٕ درٛاو لوٚتھ لوٚتھ۔ دُنیہٕچ نجاست کٔر أمۍ قبوٗل، مگر گۄناہن ہٕنٛز نجاست کٔر نہٕ قبوٗل۔ کیٛازِ کٔر نہٕ؟ معاملہٕ کٔمِس سۭتۍ اوس؟ خۄدایَس سۭتۍ۔ یُس یہِ معاملہٕ چھُ خۄدایَس سۭتۍ کران، دُنیاہَس منٛز چھُ تمام تکلیف برداشت کران، مگر ٲخرتُک تکلیف چھُنہٕ سُہ برداشت ہٮ۪کان کینٛہہ۔ یہِ گژھِ تَگُن۔ یہِ چھُنہٕ أسۍ کران، یہِ کٲم چھِنہٕ أسۍ کران۔ آ، نٮ۪ماز چھِ پران سٮ۪ٹھاہ، روزٕ دَران سٮ۪ٹھاہ، کم کم زیارت چھےٚ کَرِمَژٕ، حج سورُے۔ معاملہٕ ییٚمہِ وِزِ چھُ آسان پوینٹس پٮ۪ٹھ کرُن خۄدایَس سۭتۍ، تٔمِس چھِ فیل نیران سٲری۔ یہِ گژھِ تَگُن اِنسانَس معاملہٕ کرُن کٔمِس سۭتۍ؟ خۄدایَس سۭتۍ۔ یان یہِ محمد ابن سیرین، یہِ جوان اہلِ سنت اوسمُت چھُ، ییٚمہِ سٕنٛز کِتاب چھُ وٕنہِ تہِ اردوٗوَس منٛز تہِ موجوٗد، خواب نامہ ابن سیرین تَتھ ناو، کٔشیٖرِ منٛز تہِ آسہِ کٕننہِ۔ یہِ درٛاو، یُس کپُر وول وۄنۍ، یہِ درٛاو اَمہِ بغداد کہِ مین گلی مٔنٛزۍ، تمام لُکھ چھِ أمِس کُن وٕچھان۔ أمِس گوٚو پننہِ جایہِ یقیٖن، کیٛازِ مےٚ چھِ شاید بدبوٗ یِوان، مےٚ چھِ نجاست یَپٲرۍ مٔتھِتھ، یِم آسان سٲری مےٚ وٕچھان، أمِس کۭژاہ بدبوٗ چھِ، یہِ ما چھُ کُنہِ جایہِ پھُٹمُت کُنہِ جایہِ۔ مگر اکھ نفر ییٚلہِ سٲری وٕچھان چھِ بغدادُک مین چوک، سٲری چھِ أمِسٕے کُن ترٛاوان نظر، اکھ نفر آس برٛونٛہہ کُن۔ دوٚپنَس، مےٚ وَن تہٕ ژٕ کَتہِ اوسُکھ؟ دوٚپنَس، ہے، بہٕ ہسا پھسیوس أکِس جایہِ، خۄدایَن بچووُس تَتہِ۔ دوٚپنَس، نہ، مےٚ چھِی ژےٚ تہِ وَنُن۔ ژٕ ما اوسُکھ کُنہِ عطرٕ دُکانَس منٛز پھوٚٹمُت؟ ژےٚ چھے عطرٕے عطرٕ، مُشکہِ عنبر چھے چانہِ بدنہٕ پٮ۪ٹھ ژھٹان۔ مُشکہِ عنبر۔ ژٕ اوسُکھ کَتہِ؟ یہِ مُشک کَتہِ؟ اَسہِ وَن، أسۍ تہِ اَنو۔ اَسہِ چھَنہٕ یِژھ مُشکا آز تام لٔبمٕژ۔ ییٖتِس کالس یہِ محمد ابن سیرین زِندٕ اوس، تسلیت کٔرِو کینٛژھا۔ شور کیٛاہ چھُ؟ تھوڑا کٔرِو کم وولیوم، بس، بس پانے۔ ییٖتِس کالس یہِ زِندٕ اوس، مرنہٕ کِس دمس تام أمِس پٲنۍ پانے مُشک وۄتھان بدنہٕ پٮ۪ٹھ تھوٚد۔ عطر۔ بیٚیہِ دیُت خۄدایَن اَمہِ بدلہٕ خوابن ہُنٛد تعبیٖر وننُک سلسلہٕ۔ یہِ اوس پتہٕ خوابن کران کیٛاہ تعبیٖر۔ برٛونٛہہ ٲسۍ کالہِ ٲسۍ وَنان، مثال، ایرانس منٛز اکھ شہیٖد گوٚمُت، تٔمِس وَنان شہیٖد پیلاک۔ پتہٕ ٲسۍ دَپان لُکھ، أسۍ گٔے أمۍ سٕنٛزِ قبرِ پٮ۪ٹھ، قبرِ منٛز تہِ چھِ أمۍ سٕنٛزِ بدنہٕ پٮ۪ٹھ کیٛاہ یِوان؟ خوشبوٗ۔ مےٚ اوس خبر کیٛاہ پتہ یِوان، دَپان آسَس یورے عطر چھَکان۔ بہٕ اوسُس پننہِ جایہِ سونٛچان یہِ، مُمکِن چھُ یورے آسہِ۔ پتہٕ ما آسہِ یِوان ہمیشہِ قبرِ منٛز عطرٕ ہٕنٛز مُشک۔ 2016 منٛز گوس بہٕ، بہٕ اوسُس تٔتھۍ ایرانَے۔ 2016 منٛز گوس بہٕ بیٚیہِ زیارت، پتہٕ ژھٲنٛڈ مےٚ یہِ قبر شہیٖد پیلاک سٕنٛز۔ ژٕ بہٕ تہِ وٕچھِ ہا، یِم چھا لُکھ پوٚزُے وَنان؟ اِنسان چھُنہ تحقیٖق کَرُن۔ یِم چھا لُکھ پوٚزُے وَنان، اَتھ قبرِ چھِ، یہِ چھےٚ مُشِک ژھٹان 24 گٲنٛٹہٕ 24/7؟ مےٚ دِژ اَتھ، نہ، تھوڑا بہٕ نَمیوس، جُکیوس۔ مےٚ کوٚر اَتھ یہِ مُشِک ہیٚژ مےٚ۔ ییٚلہِ کُنہِ جایہِ چھُنہ تازٕ تازٕ آسان مٮ۪وٕ پیوٚمُت، یہِ بہٕ چھُس ذٲتی اَکھ چیٖز، یہِ گاے ہُنٛد چیٖز۔ لُکھ ٲسۍ وَنان، اَتہِ چھِ عطرٕ ہٕنٛز مُشک یِوان۔ عطر گٔے سۄ، یُس ییٚتی بَناوان چھِ کیمِکَل منٛز۔ بیٛاکھ عطر چھُ خۄداے شیران، چھُنہ؟ ییٚلہِ چھُ کُنہِ جایہِ چھُنہ سُہ اَکھ مٮ۪وٕ اَکھ وَسان کُنہِ جایہِ، سُہ تازٕ مٮ۪وٕ۔ تہٕ دَچھ وَسہِ تازٕ کرٛہِنۍ دَچھ، پَتہٕ چھُ سُہ مُشک ژھٹان سُہ دَچھ۔ سُہ پیور فرٛاگرنس آسان خۄداے سٕنٛدِ طرفہٕ، سۄے مٮ۪وَن ہٕنٛز پیور مُشک ٲس نیران اَمہِ قبرِ منٛز نٮ۪بر۔ اللهم صل على محمد۔ لُکھ پٔزۍ پٲٹھۍ ٲسۍ وَنان، لُکھ پوٚز کہِ أمۍ سٕنٛز قبر چھِ وُنہِ تہِ عطرِ ہٕنٛز مُشک ژھٹان، عطرِ ہٕنٛز مُشک ژھٹان۔ پتہٕ دوٚپ أمِس، أمۍ شہیٖد پِلاکَن کوٚرمُت کیٛاہ اوس؟ ہوٗ بہوٗ چھُ واقعہ یُتھُے أمِس سۭتۍ تہِ۔ یعنی جوٲنی منٛز کوٚر أمۍ توبہٕ۔ جوٲنی منٛز، ییٚمہِ وِزِ أمِس پوٗرٕ جوٲنی اوس، طاقت اوس، ہمت اوس، خوٗن گرم اوس، یہِ ہیٚکہِ ہا کانٛہہ تہِ گۄناہ کٔرِتھ، أمۍ ترٲو یہِ جوٲنی سٲرٕے یک طرف، أمۍ کوٚر پننہِ جوٲنی ہُنٛد معاملہٕ کٔمِس سۭتۍ؟ اصلی مقصد چھُ معاملہٕ کرُن خۄدایَس سۭتۍ۔ خۄدا چھُ تٔمِس تھوٚد چیٖز دِوان۔ دوٚیِم روایت فرماوان رسول اکرم، نبی مکرم، امیر کائنات حضرت محمد مصطفیٰ۔ اللهم صل على محمد۔ نبی مکرم فرماوان، ییٚلہِ اکھ جوان، کُنہِ بیٛاکھ۔ اللهم صل على محمد۔ فرماوان رسول اکرم، ما من شيء أحب إلى الله من شاب تائب۔ خداوند کریمس چھُنہٕ تیوٗت کٕہٕنۍ تہِ چیٖز دُنیاہس منٛز ٹوٹھ، کٕہٕنۍ تہِ چیٖز چھُنہٕ دُنیاہس منٛز ٹوٹھ، یوٗتاہ سُہ جوان چھُس ٹوٹھ گژھان، ییٚمہِ وِزِ سُہ توبہٕ کرِ۔ جوٲنی منٛز کرِ توبہٕ۔ بُڈٕ چھِ پتہٕ سٲری دَپان۔ بُڈٕ چھِ پتہٕ سٲری توبہٕ کران۔ مگر مقصوٗد چھُ یِہوٚے کہِ جوٲنی منٛز پھیر خۄدایَس کُن۔ ترٛاو دُنیہٕچ رنگیٖنی ژٕ أتی۔ پتہٕ وٕچھ خۄداے کیٛاہ دی ژےٚ اَمہِ بدلہٕ۔ اچھا، یہِ تہِ چھُ رٮ۪وایتن منٛز، ییٚمہِ وِزِ اکھ جوان جوٲنی منٛز توبہٕ کرِ، خۄداوندِ کریٖم چھُ عزتُک تاج تُلان، بلکہِ پیغمبری ہُنٛد تاج تُلان، ترٛاوان أمِس سرس، بناوان چھُس پننہِ زمانُک پیغمبر۔ زن تہِ چھُ یہِ پننہِ زمانُک کیٛاہ؟ اگر کانٛہہ نیک نفرا تہِ آسہِ ییٚتہِ نَسَن، بہٕ وَنَس، مُشرف صٲبا، ژٕ ہا چھُکھ زَن تہٕ عٲلِم، مِثال، یوٗتاہ نیک چھُکھ، زَن تہٕ چھُکھ مُجتہِد، یہِ تہِ ہٮ۪کوس ؤنِتھ۔ یوٗتاہ نیک چھُکھ، زَن چھُکھ مُقدس اردبیلی، مِثال، نیکی منٛز۔ مگر یہِ ما ہٮ۪کہٕ بہٕ کٲنٛسہِ ؤنِتھ، زَن تہٕ چھُکھ ژٕ پٲغمبر، وَنہٕ بہٕ کٲنٛسہِ کَتھ، خبر کُس تہِ ٲسۍ تن۔ مگر خۄداوندِ کریٖم دَپان، ییٚلہِ اکھ جوان جوٲنی منٛز، جوٲنی ہٕنٛز رنگیٖنی، دُنیہٕچ رنگیٖنی سٲرٕے أتی ترٛایہِ، پتہٕ پھیرِ مےٚ کُن۔ بہٕ چھُس أمِس پیغمبرن ہُنٛد سٹیٹس دِوان، زَن تہِ چھُ یہِ پیغمبر۔ کیٛازِ؟ أمۍ کوٚر جوٲنی منٛزٕے پننہِ جوٲنی ہُنٛد سودا کٔمِس سۭتۍ؟ خۄدایَس سۭتۍ۔ وٕچھِو وۄنۍ ٹاپ اَمہِ کَتھِ ہٕنٛز باوَتھ کَرٕ بہٕ وۄنۍ پننہِ زندگی ہُنٛد معاملہٕ پوٗرٕ کَرُن خۄدایَس سۭتۍ۔ خۄداے کیٛاہ چھُ اَمہِ بدلہٕ دِوان؟ ییٚمہِ وِزِ امام راحل حضرت امام خمینی رحمۃ اللہ علیہ گۄڈٕنِچ تحریٖک تُج قُم پٮ۪ٹھَے شاہ ایرانَس خلاف۔ پتہٕ آیہِ أمِس بٔڑۍ بٔڑۍ نفر سمجھاونہِ، چھِنہ سمجھاوان تہِ پتہٕ۔ سمجھاونہِ، یا خمینی صٲب، یہِ چھُنہٕ شوٗبان، ژٕ ہا چھُکھ اکھ معموٗلی مولوی اکھ، ژےٚ کُس چھُے سۭتۍ؟ ژٕ کٔمِس مُقابلہٕ چھُکھ درٛامُت؟ یہِ چھُ شاہ ایران۔ ٹھیٖک، وۄنۍ ژےٚ کُس چھُے سۭتۍ؟ کٔژ تام یِم مولوی یِم ژےٚ نِش پران چھِ قُمس منٛز، یِم گٔے یہِ؟ ژٕ چھُکھ بادشاہس خلاف نیران۔ أمِس چھُ مُلکٕچ پوٗرٕ لشکر پٔتۍ کِنۍ۔ سٲرٕے لشکر چھُس پٔتۍ کِنۍ استاد۔ ژٕ لڑکھا أمِس سۭتۍ؟ امام خمینی ووٚن نہٕ واپس جواب کِہیٖنۍ۔ کِہیٖنۍ۔ وٕچھِو، معاملہٕ کرُن خۄدایَس سۭتۍ، یہِ چھُ اکھ عجیٖب مسلہٕ اکھ۔ سُے قوم چھُ برونٛہہ پکان، تٔتھۍ قومس چھُ خۄداوندِ کریٖمن نُصرت، تٔتھۍ قومس چھُ خۄداوندِ کریٖمن عزت، تٔتھۍ قومس چھُ خۄداوندِ کریٖمن سورُے حمایت تھوٚومُت ڈیکس لیکھِتھ، یُس معاملہٕ پنُن کٔمِس سۭتۍ کرِ؟ یُس دُنیہکِس شیطانس سۭتۍ پنُن معاملہٕ کرِ، وقتہٕ پٮ۪ٹھ ییٚژن برونٛہہ کنہِ جُکہِ تہٕ پنُن سر بۄن ترٛاوِ، خۄداے چھُ تِتھٮ۪ن نفرن سۭتۍ۔ یِمو کوٚر معاملہٕ خۄدایَس سۭتۍ۔ یِمو کوٚر دُنیاہَس سۭتۍ معاملہٕ۔ امام خمینی صاحب وَنان، ژٕ کٔمِس شاہ ایرانَس مُقابل درٛاکھ؟ أمِس چھُ پوٗرٕ ایرانٕچ لشکر پٔتۍ کِنۍ۔ خمینی صٲبَن چھُ پَتہٕ کیٛاہ ووٚننَکھ؟ یُس لشکر چھُس پٔتۍ کِنۍ، بیٚیہِ ما چھُس کانٛہہ؟ وَنَن وٲلۍ ٲسۍ اَسان، دَپان، وٕچھ پیٚٹھٕ کیٛاہ آیہِ أمِس؟ أمِس نہ کٕہٕنۍ سۭتۍ، وۄنۍ کَتھ کِتھ پٲٹھۍ کَران یہِ؟ دوٚپُکھ، ایرانٕچ لشکر یٲژ نہٕ کینٛہہ، یہِ نیٹو افواج، امریکہ، اسرائیل چھُ پٔتۍ کِنۍ أمِس، یہِ چھُ أمِسٕے ساتھ۔ ژٕ کیٛاہ کَرَکھ؟ پانس نٮ۪مازِ منٛز، بہٕ آسہٕ کران یِم سیٲسی مسلہٕ بیٚیہِ گرِ۔ دوٚپُن، بیٚیہِ تہِ چھُو کانٛہہ؟ ییٚمہِ ساتہٕ حض عربٕکۍ شیخ تہِ أمسٕے سۭتۍ، دُنیہٕکۍ بٔڑۍ بٔڑۍ یہوٗدۍ تہِ أمۍ سۭتۍ یِوان صاف۔ کیٛازِ؟ یہِ اوس نہٕ تِمن کھۄڈن پونٛسن تیٖل ژھٕنان کٕنِتھ۔ أمِس ٲسۍ رچھان تَتھ جایہِ۔ ویسٹ اوس رچھان، امریکہ اوس أمِس رچھان، اسرائیل اوس رچھان۔ یہِ اوس اصل نفر، یہِ شاہِ ایران یِہنٛدِ خٲطرٕ۔ کیٛازِ؟ یہِ اوس یِمن ضوٚرتھ واریاہ اصل۔ دوٚپہَس حض، عربٕکۍ شیخ تہِ أمۍ سٕے پٔتۍ کِنۍ، دُنیہٕکۍ یہوٗدۍ بٔڑۍ بٔڑۍ أمۍ سٕے ساتس، ایرانٕچ لشکر تہِ أمۍ سٕے پٔتۍ کِنۍ، سٲری چھِ أمِس پٔتۍ کِنۍ اِستاد۔ سُہ چھُ کُنُے زوٚنُے۔ امام خمینی ووٚنُن، بیٚیہِ ما چھُو کانٛہہ؟ بیٚیہِ تہِ اگر دُنیاہَس منٛز چھُو کانٛہہ، سُہ تہِ أنِوُن، تھٲیوُن أمِس شاہِ ایرانَس بَتہٕ کَنہِ۔ بہٕ خمینی اَنَن پَنُن اَکھ خۄداے پانَس سۭتۍ۔ اللهم صل على محمد۔ اگر چھُو بیٚیہِ تہِ کانٛہہ، أنِوُن، مےٚ چھُنہٕ کانٛہہ حرج۔ تھٲیوُن أمِس پَتہٕ کَنہِ، بہٕ کُنُے خمینی چھُس نا یورٕ کُنُے زوٚنُے۔ بہٕ اَنہٕ پَنُن اَکھ خۄداے پانَس سۭتۍ، پَتہٕ وٕچھو میون خۄداے زینیا کِنہٕ شاہِ ایران۔ دُنیاہَن وُچھ، تٲریٖخَن لیوٚکھ، ییٚمہِ زٔمیٖنَن تہٕ آسمانَن کوٚر نظارٕ، تۄہہِ چھو پَے زیوٗن کٔمۍ؟ خمینی صٲبٕنۍ خۄداے۔ تٔمی زیوٗن، شاہِ ایران زیوٗن۔ وٕنکیٚس تہِ کَرِ دُنیا نظارٕ اَکہِ چیٖزُک۔ دُنیا وٕچھ اَکھ چیٖز، دُنیاہَس چھُ وٕچھُن، تٲریٖخَس چھُ لیکھُن، ییٚمہِ زٔمیٖن آسمان روزِ گواہ کہِ امام خامنہ ای سٕنٛدۍ خۄدایَن زیوٗن۔ تِمو کٔژو تام چیٖزو سۭتۍ، کٔژ تام میٖزایِل ٲسۍ اَتھَس کٮ۪تھ۔ ہورٕ ٲسۍ بٔڑۍ بٔڑۍ B-2 بمپر، بنکر بسٹر بم۔ ہورٕ اوس اسرائیلس نِش ایرو سسٹم، دُنیا تھایہِ زبٲنی یاد کہِ اسرائیلس نِش اوس اکھ ڈِفینس سسٹم، تیُتھ ڈِفینس سسٹما اوس سُہ، تیُتھ آیرن ڈوما اکھ اوس سُہ، یتھ وٕچھِتھ تمام دُنیہٕکۍ بٔڑۍ بٔڑۍ طاقتور ٲسۍ لرزان، کھۄژان، بیٚیہِ ٲسۍ پتھ ہٹان۔ مگر ایران منٛز درٛاو اکھ مرد مجاہدہ اکھ، ییٚمۍ پننہِ زندگی ہُنٛد معاملہٕ اوس پوٗرٕ خۄدایس سۭتۍ کوٚرمُت، پنٕنۍ زندگی ٲسٕن حوالے کٔرمٕژ خۄداوندِ کریٖمس۔ سُہ کھوٚژ نہٕ کینٛہہ، سُہ جُکیو نہٕ کینٛہہ، سُہ نرمیو نہٕ کینٛہہ۔ تٔمۍ دیُت نہٕ پنُن اول برونٛہہ کنہِ امریکہس کِہیٖنۍ، بلکہِ یِمن مقابل روٗز سیٖسہ پِلائی ہوئی دیوار، کأنہم بنیان مرصوص پٲٹھۍ استاد۔ پننیو تِمو کٔژو تام میٖزایلو سۭتۍ کوٚرُن یِمن بڑٮ۪ن طاقتن حملہٕ۔ چھا صحیح کتھ؟ مگر کِتھ پٲٹھۍ کوٚرُن واپس یِمن جنگ؟ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ جنگِ بدرس منٛز رسول اکرم، نبی مکرم، سرور کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم اوس کُل 313 ہٮ۪تھ۔ اورٕ ٲسۍ کۭتیاہ کُفار؟ ساسہٕ بٔدۍ۔ تِمن نِش ٲسۍ گُرۍ، یِمن 313 نِش ٲسۍ نہٕ گُرۍ تہِ کِہیٖنۍ۔ تِمن نِش اوس سامان، یِمن نِش ٲسۍ کٔژ تام سامانے۔ تِمن نِش ٲس نفری واریاہ، یِم ٲسۍ 313۔ مگر تٲریٖخن لیوٚکھ، زٔمیٖنن تہٕ آسمان وُچھ، زیوٗن کٔمۍ؟ رسول اکرمن، نبی مکرمن، سرور کائنات حضرت محمد مصطفیٰ۔ اللهم صل على محمد۔ ییٚمہِ وِزِ یہِ تٲریٖخ یِہوٚے نظارٕ، سُے واقعہ دۄہرایہِ، زٔمیٖن تہٕ آسمان روزِ دیٖدارس، یہِ زٔمیٖن تہٕ آسمان روزِ گواہ کہِ أزکہِ وقتہٕ کٔمۍ زیوٗن۔ ییٚمہِ وِزِ تٔمِس رسول اکرمن جنگِ بدرس منٛز زیٖنِتھ واپس آو، خداوندِ کریٖمن کٔر آیت نٲزِل، ووٚنُس، یا رسول اللہ، یِم چھا چٲنۍ مُسلمان پریشان گٔمٕتۍ؟ یِم چھا حیران گٔمٕتۍ؟ یِم چھا ونان، دپان، أسے 313 ٲسۍ، خبر یہِ اَسہِ کِتھ پٲٹھۍ زیوٗن؟ یِمن وَن، وما رمیت اذ رمیت ولکن اللہ رمی۔ یِمن وَن، یا رسول، یہِ اوسُکھ نہٕ ژٕ چلاوان تیٖر کینٛہہ، یا رسول اللہ، یہِ اوسُکھ نہٕ ژٕ چلاوان تلوار کینٛہہ، یہِ اوسُکھ نہٕ ژٕ چلاوان کَنہِ یِمن ظٲلمن کینٛہہ، یہِ اوسُکھ نہٕ ژٕ چلاوان تیٖر ظٲلمن خلاف کینٛہہ، بلکہِ یہِ اوس چانہِ بدلہٕ چون خداے پانے چانہِ بدلہٕ تیٖر۔ یِتھے پٲٹھۍ چھُ آز امام خامنہ یس خداوندِ کریم واپس یِہوٚے پیشنہاد دِوان، خداوندِ کریم واپس یِہوٚے انعام دِوان، دپان چھُس، یا خامنہ ای، وما رمیت اذ رمیت ولکن اللہ رمی۔ یہِ نہ چھُکھ نہٕ ژٕ میٖزایل چلاوان تہٕ بٔڑۍ بٔڑۍ ڈِفینس سسٹم چھکھ ناکارٕ کران، بلکہِ چھُ چانہِ بدلہٕ چون خداے چانہِ بدلہٕ لڑان پانے ایرانس منٛز۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ چمن چمن، گلی گلی۔ مولا علی، مولا علی۔ بنائے رہبر معظم، سلامتی رہبر معظم، ثواب الصلوات۔ اللهم صل على محمد وآل محمد۔ یوٗت کیٛازِ دِوان خداے کٲنٛسہِ؟ صرف تَمہِ وِزِ، ییٚمہِ وِزِ اِنسان پننہِ زندگی ہُنٛد معاملہٕ کٔمِس سۭتۍ کرِ؟ خۄداے چھُ تمام غٲبی مددن ہٕنٛدۍ دروازٕ ترٛاوان یَلہٕ۔ نتہٕ چھُنہٕ مُمکِن کہِ ایرو سسٹم ہیوٗ ڈِفٮ۪نس چیٖزا اکھ، یتھ اسرائیلن اربہٕ بوٚد پونٛسہٕ خرٕچ کوٚرمُت اوس، امریکہن اوس اربہٕ بوٚد پونٛسہٕ خرٕچ کوٚرمُت۔ بیٚیہِ ووٚن برٛٮ۪کھ اکھ کتھا اکھ، یُس یہِ ڈِفٮ۪نس سسٹمس چھُنہ یِہنٛدِس اتھ کیٛاہ چھِ وَنان، آیرن ڈوم، اتھ چھِ لگان بیٹری۔ تِم بیٹری چھِنہٕ اسرائیل ہٮ۪کان پروڈیوس کٔرِتھ، تِم پٮ۪وان ترٛیٚیہِ ترٛیٚیہِ ریٚتۍ تارنہِ امریکہ پٮ۪ٹھ۔ یوٗت چھُ یہِ ڈِپٮ۪نڈنٹ تِمن پٮ۪ٹھ گوٚمُت۔ یتھ آیرن ڈومس مُقابلہٕ لُکھ ٲسۍ نہٕ سونٛچان کہِ اتھ ہیٚکہِ کانٛہہ پوٗشِتھ۔ یہِ چھُ مُمکِن پننی میزایل ترٛاوِ سُہ ہیوٚر، پتہٕ گژھن سُہ واپس پانے، بس مرِ تِمن میزایل پھسٲوِتھ۔ یہِ چھا مُمکِن؟ یہِ گٔے نا غٲبی مدد؟ یہِ گوٚو نا ییٚمے آیتُک أمِس یہِ تفسیٖر، وَمَن یَتَّقِ اللَّهَ یَجْعَل لَّهُ مَخْرَجًا۔ یُس معاملہٕ خۄدایَس سۭتۍ کرِ، یُس خوفِ خۄدا اپنایہِ، خۄداے چھُ مخرج تھاوان یَلَے۔ یعنی خۄداے چھُ تٔمِس گیٖر دِوان گژھنہٕ، خۄداے چھُ دروازٕ تھاوان وارٕ وارٕ تٔمۍ سٕنٛدِ خٲطرٕ یَلہٕ۔ خۄدایَس چھِ تگان یِم دروازٕ یَلہٕ ترٛاوٕنۍ۔ خۄدایَس چھِ تگان کھُرۍ مٕژراوٕنۍ۔ خۄدایَس چھِ تگان یِم چیٖز، تٔمۍ چھِ کٔرمٕتۍ پتھ کُن۔ ژٕ مہٕ بامبر کینٛہہ۔ ژٕ کر بندگی۔ خۄداے تگان تٔمِس پانے۔ تٔمِس چھِ تگان یِم چیٖز کرٕنۍ۔ مگر مسلہٕ چھُ یِہوٚے کہِ اَسہِ نہ یقیٖنٕے خۄدایَس پٮ۪ٹھ۔ اَسہِ چھُنہٕ تٔمۍ سٕنٛدِس وعدَس پٮ۪ٹھ یقیٖن کِہیٖنۍ۔ خۄداے سُنٛد وعدٕ چھُ سُہ چیٖزا اَکھ، یُس أسۍ پرٛٮ۪تھ نٮ۪مازِ پَتہٕ پَران چھِ۔ ؤنِو سا، کیٛاہ چھُ وعدٕ خۄدا؟ فرق چھےٚ یِژٕے، پوٗرٕ دُنیاہکٮ۪ن مُسلمانَن اَتھ وعدَس پٮ۪ٹھ یقیٖنٕے، أکِس نفرَس چھُ یقیٖن اَتھ پٮ۪ٹھ۔ حضرت امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدِس نٲیِبَس چھُ اَتھ پٮ۪ٹھ یقیٖن، پوٗرٕ دُنیاہکٮ۪ن عربَن، تِمَن شیخَن، ریش درازَن، بَڑٮ۪ن بَڑٮ۪ن قرآن خوانَن، بَڑٮ۪ن بَڑٮ۪ن، یہِ ہسا یہِ، یِم قرآن، یِمَن زبٲنی، تِمَن چھُ اَتھ پٮ۪ٹھ یقیٖنی وعدے خۄدایَس۔ کیٛاہ چھُ وعدٕ؟ لا الہ الا اللہ، سُہ چھُ پَران دعاے وحدت۔ تٔتھۍ منٛز چھُ آیت تہِ پٮ۪وان پَرُن۔ یُس کہِ دعاے وحدت کیٛاہ چھُ؟ لا الہ الا اللہ۔ گۄڈٕنیتھ، الہا واحدا ونحن لہ مسلمون۔ لا الہ الا اللہ ولا نعبد الا ایاہ مخلصین لہ الدین۔ أسۍ لا الہ، کٕہٕنۍ تہِ چھُنہٕ خۄدایَس ورٲے۔ نعبد الا ایاہ مخلصین لہ الدین۔ أسۍ چھِ تٔمۍ سٕنٛز عبادت کران، بیٚیہِ چھِ تٔمۍ سٕنٛدِس پٮ۪ٹھ مخلص، اخلاص تھاوان۔ ولو کرہ المشرکون، أسۍ تَن مُشرِکَن سَکھ، أسۍ کیٛاہ کرو؟ لا الہ الا اللہ ربنا، لا الہ الا ربنا و رب آبائنا۔ یہِ چھُ میون تہِ رب، بیٚیہِ پرٛانٮ۪ن ہُنٛد تہِ رب۔ پتہٕ وحدہ وحدہ، کٕہٕنۍ تہِ چھُنہٕ، فقط سُے اکھ، سُے اکھ، سُے اکھ۔ وۄنۍ بوٗزِو وعدٕ۔ وۄنۍ بوٗزِو وعدٕ، یَتھ پٮ۪ٹھ مُسلمانَس یقیٖن چھُ۔ فقط چھُ امام زمان علیہ السلام سٕنٛدِس نٲیِبَس یقیٖن۔ توے تہِ چھُ امریکہس مُقابلہٕ استاد۔ لا الہ الا اللہ وحدہ وحدہ وحدہ، انجز وعدہ، خدا چھُ پنُن وعدٕ پوٗرٕ کران، ونصر عبدہ، پننٮ۪ن بندن چھُ مدد کران، واعز جندہ، پننِس فوجس چھُ عزت تھاوان، پننِس فوجس چھُ عزت تھاوان۔ اکھ صلوات۔ اللهم صل على محمد۔ واعز جندہ، پننِس فوجس تھاوان خداے عزت، تِمن چھُ عزت دِوان والان سُہ۔ پتہٕ واعز جندہ وہزم الاحزاب وحدہ، جنگ چھُ زینناوان خداے یُس اکھ چھُ۔ وہزم الاحزاب وحدہ، یہِ چھُ وعدے خداے۔ اتھ چھُ پوٗرٕ گژھان۔ دُنیاہَس منٛز کۭتیاہ تہِ تیٖر یِنَے ژےٚ، کۭتیاہ تہِ مُشکِل یِنَے ژےٚ، ژےٚ کوٗتاہ نۄقصان گژھی، نۄقصان چھُ گژھٲنی۔ أسۍ چھِ پٲدَے گٔمٕتۍ خوٗن دِنہٕ خٲطرٕ۔ أسۍ چھِ اَمے خٲطرٕ پٲدٕ گٔمٕتۍ کہِ أسۍ دِمو خوٗن دیٖنہٕ چہِ وَتہِ۔ یہِ خوٗن چھُ اَسہِ وٕچھُن، یہِ چھُ اَسہِ میٖراث، نۄقصان چھُ وٕچھُن، مگر اینڈَس چھُ وٕچھُن کامیٲبی کٔمِس نِش چھِ۔ اَتٮ۪ن کٔرۍزیو نہٕ، اَتہِ موٗدۍ نا واریاہ۔ یُس قوم ییٖتیٛاہ شہیٖد دِوان چھُ، تیوٗت چھُ قوم وٮ۪تھان تہٕ کوٹھان۔ توے چھُ قوم استادٕ عربہٕ کیو مطلب، تِم چھِ خوٗنہٕ قطرٕ غذا۔ تِم چھِنہٕ مٔہِس دِوان اندر اَژنَس، خوٗن چیٚیہِ۔ اَدٕ کَتہِ دِن خۄداے سٕنٛزِ وَتہِ خوٗن؟ ییٚمۍ قومن دیُت آز تام خوٗنٕے خوٗن 1979 پٮ۪ٹھ۔ تَمہِ برونٛہہ پٮ۪ٹھ تہِ۔ تُہۍ ہیٚکِو تاریٖخس منٛز واریاہ چیٖز وٕچھِتھ، حضرت مختار سُنٛد وقت، امامن ہٕنٛدِ وقت، ایران چھُ تِمن دۄہن تہِ خوٗن دیُتمُت۔ تہٕ انقلاب پتہٕ تہِ یِہوٚے خوٗن دیُتمُت۔ صفوی ڈائناسٹی منٛز تہِ یِہوٚے خوٗن دیُتمُت۔ واریاہ واریاہ چیٖز چھِ یِم، واریاہ ایچیومنٹس چھِ یِم۔ لہذا یوٗت یِمو رتھ دیُت، تیوٗت گٔے یِم مضبوٗط۔ أکیٛاہ وٕنی مجلس پتَے ہٲیِو تُہۍ امام خامنہ ای مدظلہ العالیَس پننہِ عقیدتُک اظہار، محبتُک اظہار۔ مجلس ختم گٔژھتھٕے فوراً۔ لہذا گُزٲرِش کرٕ، تُہۍ بِہزیو، مجلس مۄکلہِ ییٚتہِ، دعا مٔنٛگِتھ۔ وۄنۍ یُس تہِ، أسۍ چھِ خوٗنَس کھوژان۔ سون بچہٕ چھُ زٮ۪وٲنی خوٗنٕچ داستان بوزان بوزان۔ پتہٕ چھَس موج نِوان مارکس منٛز سۭتۍ۔ گرِ چھِنہٕ ہٮ۪وان کِہیٖنۍ۔ اَتہِ کیٛاہ بوزان یہِ؟ شہادتٕچ داستان، شہیٖد سٕنٛز داستان، خوٗنٕچ داستان، رتٕچ داستان۔ اَسہِ چھُ بچہٕ وٮ۪تھٲنی لۄکچار پٮ۪ٹھ رتٕچ داستان بوزان بوزان۔ أسۍ کَتہِ کھوژو خوٗنَس؟ أسۍ کَتہِ کھوژو شہیٖدس؟ یہِ شہیٖد گژھنَس؟ أسۍ چھِ تٔمِس اِمام مانَن وٲلۍ، ییٚمِس تلوارِ ہُنٛد دب تہِ ییٚمہِ وِزِ ضرب آس کوفہٕ مسجد منٛز، تٔمۍ ووٚن، ہاے، یَتھ کیٛاہ گوٚو؟ تٔمۍ کیٛاہ ووٚن؟ فزت برب، ربِ کعبہ سُنٛد قسم، بہٕ گوٚژھس کامیاب۔ بہٕ اوسُس پرٛارٲنی أتھۍ، مےٚ وَنتا ژٕ کَتہِ ٲسٕکھ تَنہٕ پٮ۪ٹھٕ؟ بہٕ گوٚیُس ہے بدر تہِ ژھانٛڈنہِ، جنگِ بدر۔ خیبر گٔیَس ہے، آز نہٕ اَتہِ۔ حُنین گٔیَس ہے، صفین گٔیَس ہے، جمل گٔیَس ہے، نہروان۔ آز آے ہم ییٚتی مسجد منٛز۔ یہِ چھُ تٔمۍ سٕنٛدۍ مُریٖد، ییٚمِس شُمر چلاوان چھُ کرتل ۂٹِس پٮ۪ٹھ۔ شُمر چھُس رگہٕ ژٹان، حسین علیہ السلام چھُ تۄہہِ کیٛاہ چھُ وَنان؟ لا الہ الا انت، رضا بقضائک و تسلیما لامرک و صبرا علی بلائک۔ یہِ چھُ تٔمۍ سٕنٛدۍ مُریٖد۔ والعصر، قسم چھُم کَمہِ وقتُک۔ نہ، یِتھ پٲٹھۍ دِمو اَتھ وۄنۍ مولڈ۔ والعصر، قسم چھُم تَمہِ دِگرُک، ییٚمہِ دِگرٕ امام حسین تنہا اوس۔ والعصر، قسم تَمہِ دِگرُک، ییٚمہِ دِگرٕ سید الشہداء کُنُے زوٚنُے روٗد۔ کانٛہہ روٗدُس نہٕ سۭتۍ۔ والعصر، قسم چھُم تَمہِ دِگرُک، قسم تَمہِ وقتُک۔ ان الانسان لفی خسر، بے شک ییٚمہِ انسانن تٔمِس امام حسین ساتھ دیُت، سُہ روٗد خسارس منٛز۔ الا الذین آمنوا، تِمو یِمو ایمان اوٚن، وعملوا الصالحات، تِم روٗدۍ 200 نفر کُل، یِم حقس پٮ۪ٹھ تہِ روٗدۍ، صبرٕچ تلقین روٗد۔ قسم تَمہِ وقتُک ییٚمہِ وِزِ سید الشہداء کُنُے روٗد، ذوالجناح چھُس برونٛہہ کنہِ، ذوالجناح چھُ وَنان، ذوالجناح، وَلہٕ یِم میدان چھِنہ روٗزِتھ وَتھ کُنُے۔ ذوالجناحس گوٚو سوال، ذوالجناح چھُس اِشارٕ ہاوان پَڑرِ، زنٛگن کُن ہاوان اِشارٕ۔ امام حسینس چھَنہٕ پَے ذوالجناح کیٛاہ چھُ ہاوان، کیٛازِ ہوا چھُ تیٖر تار، گرد چھِ آسمانس کھٔژمٕژ۔ امام حسین دِژ وارٕ نظر ذوالجناح کٮ۪ن زنٛگن کُن، اَتہِ وُچھُن 4 ؤرِش معصوم کوٗر۔ حضرت سکینہ۔ أمۍ رَچھمَژ ذوالجناحس دۄشوَے زنٛگہٕ نالہٕ منٛز۔ ذوالجناح، بہٕ نہ ترٛاوَتھ نہٕ یَلہٕ۔ سٲری گٔیو، بوے اکبر تہِ، مےٚ باو عباس تہِ گٔیو۔ میانہِ ذوالجناح، ژٕ کوٚت چھَکھ میون باب نِوان؟ امام حسین ذوالجناح پٮ۪ٹھٕ بۄن، سکینہ رٔٹٕن نالہٕ مٔتھِتھ۔ دوٚپنَس، خۄدایا، ییٚلہِ تہِ بہٕ نٮ۪ماز پَرٕ ہے، بہٕ اوسَے دُعا کران، تِژھ کوٗرا سوزتن، یۄس نہٕ میانہِ سیٖنہٕ نِش زانٛہہ جُدا گژھِ۔ ژےٚ سوٗزتن سکینہ، مگر مےٚ چھِ آز سکینہ ییٚتی ترٛاوٕنۍ۔ جناب سکینہ چھےٚ وَدان۔ دَپان چھُس باب امام حسین، سکینہ، ژٕ مَے وَد، ژےٚ نَے چھی نہٕ ییٚتٮ۪ن وَدُن۔ ژےٚ چھی پگاہ زِندانَس منٛز وَدُن سکینہ۔ ژےٚ نَے چھی نہٕ ییٚتٮ۪ن وَدُن۔ ژےٚ چھی پگاہ کوفہٕ بازرَس منٛز وَدُن۔ سکینہ ؤژھٕس وَدان وَدان، بابا، لٔجی سکینہ قۄربان۔ مےٚ نا لٔجی نہٕ چانہِ وَرٲے قرار بابا۔ مےٚ چھِ عادت، بہٕ چھَس چٲنِس سیٖنَس پٮ۪ٹھ شۄنٛگان۔ مےٚ وَن بابا، بہٕ کوٚت گژھٕ وۄنۍ؟ بہٕ کٔمِس نِش شۄنٛگہٕ وۄنۍ؟ امام حسین درٛاو، ذوالجناحس پٮ۪ٹھ گوٚو سوار، یعنی جنگ لوٚڑُن، سید الشہداء وٮ۪ژھرو گُرِ۔ ییٚلہِ ذوالجناح چھُ دَپان، بہٕ کیٛاہ چیٖزا کَرٕ تیُتھ، یُتھ بہٕ خۭمہٕ گاہ واتناو شیٚش؟ سوار روٗد نہٕ سوارِ پٮ۪ٹھ۔ ذوالجناحن لوگ کَتھ کَرُن امام حسینِس بدنس، رویہِ پَنُن جُکووُن، امام حسینُک خوٗن موٚدُن پننِس رویس۔ خوٗن موٚدُن رویس، خوٗن مٔلِتھ آو واپس، ووت خۭمہٕ گاہ۔ تمام بیٖبہٕ درٛایس، کَتھ کوٚرہس ذوالجناح، سوار کَتٮ۪ن کوٚتَن ذوالجناح؟ کوٗر درٛاے سکیٖنہٕ، خۭمہٕ بَرٕ منٛز نٮ۪بر۔ دوٚپُس، ذوالجناح، مےٚ وَنیمَے نا میون بابہٕ مہ تُلِتن۔ مےٚ وَن میون بابہٕ کَتہِ پیوٚو؟ مےٚ وَن ترٛیش چیٚیے نا کِنہٕ نہ؟ کِنہٕ ترٛیشہِ ہیوٚتُے موٗد؟ سکیٖنہ چھےٚ ذوالجناحٕچ دۄشوَے لاکَن تھپھ کٔرِتھ پنٕنۍ نرِ ذوالجناحس گردنہِ منٛز ترٛٲوِتھ۔ سکیٖنہ چھےٚ زار زار وَدان، واویلا، واویلا کران۔ نالہٕ موت کوٚر یہِ آنگن فرموو حضرت سکینہ ٲس پرن تھپھ کٔرِتھ۔ مگر کیٛاہ وَنان چھِ ییٚلہِ امام حسین گوٗر ووت خانقاہ؟ روٗد امام حسینٕنۍ معصوم گُرِس أنٛدۍ أنٛدۍ ؤلِتھ۔ چھُے سوالہِ خۄدا وَن تہٕ پیوٚو کَتہِ باب سون آلہٕ سوالہِ خۄدا وَن تہٕ پیوٚو کَتہِ باب سون آلہٕ۔